ییٚمۍ جماعتن چھِ یِم دروازٕ ابتدا پٮ۪ٹھ بنٛد کٔرمٕتۍ۔ ییٚتہِ آسہِ شرکس مخالفت، ییٚتہِ آسہِ بدعتس مخالفت، ییٚتہِ آسہِ گمرٲہی مخالفت، ییٚتہِ آسہِ معصیتس مخالفت، ییٚتہِ آسہِ شرابس مخالفت، ییٚتہِ آسہِ زارس مخالفت، ییٚتہِ آسہِ بد اخلٲقی مخالفت، ییٚتہِ آسہِ نہٕ أکِس اکھ دستار والنہٕ یِوان، ییٚتہِ آسہِ نہٕ أکِس اکھ بے عزتی کرنہٕ یِوان، ییٚتہِ اگر خبر کُس تہِ لیٚکہٕ ژارن وول تہٕ بد اخلٲقی کرن وول آسہِ، مگر یورٕ آسہِ نہٕ جواب یِوان دِنہٕ کینٛہہ۔ تۄہہِ وٕچھوا جمعیت اہل حدیث جموں کشمیر چھُ کٲنٛسہِ بد اخلاق انسانس یورٕ جواب دِوان؟ تۄہہِ چھا کُنہِ جایہِ نظرِ گوٚمُت؟ کُنہِ جایہِ لٔبِو نہٕ تُہۍ کٲنٛسہِ زِٹھۍ سٕنٛدِ ذٔریعہٕ، نہ طالب علمہِ سٕنٛدِ ذٔریعہٕ یورٕ آسہِ أمِس یِوان بد اخلٲقی ہُنٛد جواب۔ اللہ تعالیٰ بچٲیِن بد اخلٲقی سۭتۍ دِنہٕ۔ بعض اوقاتن اندر چھِ واریاہ بوٚڑ طبقہٕ، یِم پننِس پانس چھِ ونان لِٹریٹ ون، یِم پننِس پانس چھِ انٹلیکچُول ون ونان، تِم چھِ وٕنکیٚنس مسجدن نِش دوٗر۔ ییٚلہِ تِمن ریزن چھُ پرٛژھنہٕ یِوان، تِم چھِ دپان، اسہِ بنے مولوی سبب۔ تُہۍ مولوی چھِو ژٕ وَن پانہٕ ؤنۍ لڑٲے۔ بہٕ گژھٕ ہا اہل حدیث مسجد منٛز۔ 750 ؤری ووت امیر کبیرس یور آمتِس، ٹچنگ 750 ؤری، سٲری پٔرِو رحمت اللہ علیہ۔ یتھ قومس نہٕ 750 ؤرین آسہِ جمعہُک خطبہٕ گوٚمُت سیوٚد، سُہ قوم کیٛاہ کرِ دعویٰ بہٕ چھُس انٹلیکچُول؟ سُہ قوم کیٛاہ کرِ دعویٰ بہٕ چھُس زانن وول؟ ییٚلہِ جمعہ کِس خطبس منٛز تہِ آسہِ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، أکِس اکھ کراس فایرنگ کرنہٕ یِوان۔ کراس فایرنگ تروٕ تۄہہِ زیادٕ فکرِ۔ حنفی مولوی آسہِ کران اہل حدیث مولویس فایرنگ، اہل حدیث مولوی آسہِ کران کٔمِس؟ حنفی مولویس فایرنگ۔ کراس فایرنگ آسہِ کران پانہٕ ؤنۍ، گژھِ نہٕ متنفر مقتدی، ادٕ کیٛاہ کرِ؟ جمعہ اوسا کراس فایرنگ خٲطرٕ کِنہٕ جمعہ اوس اصلاح خٲطرٕ؟ اصلاح خٲطرٕ اوس نا؟ از چھا اصلاح مسجد منٛز گژھان کِنہٕ از چھِ مسجد منٛزٕے ساروی کھۄتہٕ زیادٕ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، أکِس اکھ متعلق نفرت پھٔہلاونہٕ یِوان؟ أکِس اکھ متعلق نفرت پھٔہلاونہٕ یِوان، حکمِ کفر دِنہٕ یِوان، بدعتی وننہٕ یِوان، گمراہ وننہٕ یِوان، مسجد منٛز چھِ نعرٕ یِوان دِنہٕ۔ اور نعرٕ دِنہٕ وول چھُ آسان عٲلمس برونٛہہ کنہِ نعرٕ دِوان۔ عٲلم چھُ یوٗت بے ضمیٖر آسان، یہِ چھُ یہِ نعرٕ بوزنہٕ پتہٕ مسرت تہٕ خوشی ہُنٛد اظہار، گمراہ گمراہ۔ پتہٕ کیٛاہ چھُ وننہٕ یِوان؟ بیٛاکھ ناو، سُہ ونہٕ نہٕ بہٕ کینٛہہ، گمراہ گمراہ۔ اور وننہٕ کٔمِس چھُ یِوان؟ پننِس بٲیِس، مُسلمان بٲیِس۔ فقہی اختلاف اوسا از کِنہٕ یہِ اوس قرونِ اولیٰ پٮ۪ٹھ؟ قرونِ اولیٰ پٮ۪ٹھ اوس نا؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ اوس نا واز پران، دپان اوس نا سا، میدانِ عرفاتس منٛز چھِ کٔژ رکٲژ نماز پرنہِ؟ زٕ رکٲژ نماز۔ جمع تقدیٖم، گۄڈٕ چھُ پرُن پیشن، پتہٕ چھُ پرُن دِگر۔ مگر ییٚلہِ حضرت عثمانن ژور پرنایہِ رضی اللہ تعالیٰ عنہ، أمۍ پجہِ نا پٔتۍ کِنۍ ژور؟ پجہِ نا کِنہٕ نہ؟ أمۍ کیٛازِ پجہِ پٔتۍ کِنۍ ژور؟ امہِ موٗجوٗب کہِ ایمان یقیٖن اوس أمِس زٕے چھِ صحیح۔ ژور پرِ أمۍ امہِ موٗجوٗب، میانہِ دوٗر روزنہٕ سۭتۍ گوٚژھ نہٕ اُمتس انتشار گژھُن۔ اگر مے پیٚیہِ قربٲنی جذباتن ہٕنٛز دِنۍ، بہٕ دِمہٕ، مگر اُمتس گژھِ نہٕ انتشار تہٕ افتراق وۄتھُن۔ ییٚلہِ وۄنۍ مولوی آسن تُلان افتراق تہٕ انتشار، حق چھُ بنان مقتدین، تِم دپن، أسۍ چھِنہٕ مولوین ہُنٛد واز بوزنہٕ خٲطرٕ وۄنۍ تیار۔ 1:45 بجے چھُ عربی پٲٹھۍ خطبہٕ لگان حنفی مسجد اندر، دوٚیِم بانگ پرنہٕ یِوان، بہٕ اژٕ تمے ساتہٕ اہل حدیث مسجد منٛز اژٕ بہٕ 5 منٹ کم 1۔ کیازِ؟ وۄنۍ نسا چھِو تُہۍ اصلٲحی بیان کران کینٛہہ، تُہۍ چھِو أکِس اکھ ٹارچر کرنہِ درٛامٕتۍ، تُہۍ چھِو أکِس اکھ کرٹِسزم کرنہِ درٛامٕتۍ۔ ییٚلہِ زن نہٕ یہِ زیبا تہٕ شایان چھُ، زیبا تہٕ شایان چھُ کینٛہہ۔ تتہِ آیا وننہٕ، "انما المؤمنون اخوة فاصلحوا بین اخویکم۔" مومن چھِ پانہٕ ؤنۍ بٲے۔ بوے ہیٚکہِ کُنہِ ساتہٕ کم دِماغ ٲسِتھ، بوے ہیٚکہِ کُنہِ ساتہٕ ڈی ٹریک ٲسِتھ، ڈی ویٹ ٲسِتھ، بٲیِس ہیٚکہِ کمزوری کُنہِ پہلوہس منٛز ٲسِتھ، مگر ژےٚ چھُے تٔمِس اصلاح کرُن۔ اصلاح کر چھُ گژھان؟ فرماوان، اگر بٲیِس آسہِ خٲمی، ییٚلہِ ژٕ الگ کُن نیہن یہِ، پتہٕ دپہس، یہِ خٲمی چھِ چٲنِس ذاتس نقصان واتناوان، سٲنِس حلقس نقصان واتناوان، سٲنِس منہجس نقصان واتناوان۔ اگر ژٕ الگ نیہن، تیٚلہِ بنی اصلاح۔ اگر ژےٚ لُکن تھی ووٚنتھس بقول امام مالک، تیٚلہِ بنی بگاڑ۔ کیٛاہ بنہِ؟ بگاڑ۔ از چھا بگاڑ زیادٕ کِنہٕ از چھُ اصلاح زیادٕ؟ از چھُ بگاڑ زیادٕ، از چھُنہٕ اصلاح زیادٕ۔ مگر گوٚبرو عزیزو، یتھ جماعتس متعلق روٗزِو تُہۍ پُروۄمید۔ ییٚمۍ جماعتن چھِ یِم دروازٕ ابتدا پٮ۪ٹھ بنٛد کٔرمٕتۍ، ییٚتہِ آسہِ شرکس مخالفت، ییٚتہِ آسہِ بدعتس مخالفت، ییٚتہِ آسہِ گمرٲہی مخالفت، ییٚتہِ آسہِ معصیتس مخالفت، ییٚتہِ آسہِ شرابس مخالفت، ییٚتہِ آسہِ زارس مخالفت، ییٚتہِ آسہِ بد اخلٲقی مخالفت، ییٚتہِ آسہِ نہٕ أکِس اکھ دستار والنہٕ یِوان، ییٚتہِ آسہِ نہٕ أکِس اکھ بے عزتی کرنہٕ یِوان، ییٚتہِ اگر خبر کُس تہِ لیٚکہٕ ژارن وول تہٕ بد اخلٲقی کرن وول آسہِ، مگر یورٕ آسہِ نہٕ جواب یِوان دِنہٕ کینٛہہ۔ تۄہہِ وٕچھوا جمعیت اہل حدیث جموں کشمیر چھُ کٲنٛسہِ بد اخلاق انسانس یورٕ جواب دِوان؟ تۄہہِ چھا کُنہِ جایہِ نظرِ گوٚمُت؟ کُنہِ جایہِ لٔبِو نہٕ تُہۍ کٲنٛسہِ زِٹھۍ سٕنٛدِ ذٔریعہٕ، نہ طالب علمہِ سٕنٛدِ ذٔریعہٕ یورٕ آسہِ أمِس یِوان بد اخلٲقی ہُنٛد جواب۔ اللہ تعالیٰ بچٲیِن بد اخلٲقی سۭتۍ دِنہٕ۔ البتہ پننٮ۪ن پننٮ۪ن علاقن منٛز تہٕ پننٮ۪ن پننٮ۪ن محلن اندر کٔرِو مسجدِ ہُنٛد رشتہٕ مستحکم تہٕ مضبوٗط۔